اسلامُ علیکُم ورحمتہ اللہ وبرکاتہ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک ماہِ رمضان چھِ چَلان اللہ تعالیٰ دِیِن پرٛٮ۪تھ کٲنٛسہِ روزدَر دَرنُک توفیٖق نیٚبرٕ کِنۍ چھِ روٗد پٮ۪وان گَرِ کیٛاہ دوٚپُکھ آز مہٕ بَناو فِریٖن کینٛہہ آز بَناو حٔلوٕ کیٛازِ ٹھٔنٛڈی چھِ واریاہ کانٛگرِ چھِ تٔپِتھ روٗد سۭتۍ ؤژھ واریاہ ٹھٔنٛڈی اسی لیے آز بَناو ژٕ حٔلوٕ گرمی پھیرِ وٕشنیر پھیرِ وۄنۍ بَناو بہٕ پنٕنہِ فیملی ہٕنٛز فرمٲیشہِ پٮ۪ٹھ حٔلوٕ چلو تیٚلہِ کَرو أسۍ سٹاٹ یَتھ منٛز نِمہٕ یہِ منجولَس منٛز گرم آب اَتھ منٛز ترٛاو بہٕ لیٚدرِ چَمچہٕ اَکھ بیٚیہِ ترٛاو بہٕ اَتھ منٛز کھنٛڈٕ بَوَل اَکھ پَتہٕ چھِ یہِ مِکٕس کَرُن تمہِ پَتہٕ چھِ کَرُن یہِ بویِل اَتھ کھالہٕ بہٕ گرٛٮ۪کہٕ اَکھ زٕ کَرٕ بہٕ یہِ بویِل اگر کانٛہہ میٛانہِ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت چَنَل کٔرۍزیو لایِک کوٚمٮ۪نٛٹ شِیَر اینٛڈ سَبسکرٛایب بیٚیہِ دیٖزیو پَنُن فیٖڈبیک اگر فیس بُکَس پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت فیس بُک پیج تہِ کٔرۍزیو ضٔروٗر فالو وۄنۍ کوٚر مےٚ یہِ کھنٛڈ تہِ مِکٕس وۄنۍ کھالہٕ بہٕ اَتھ گرٛٮ۪کہٕ پانٛژھ شےٚ پَتہٕ ترٛاوَس بہٕ ڈرٛاے فرٛوٗٹ منٛز یہِ تھوٚو مےٚ یَپٲرۍ کِنۍ ڈرٛاے فرٛوٗٹ کَٹ کٔرِتھ تۄہہِ نِش کُس تہِ ڈرٛاے فرٛوٗٹ اٮ۪ولیبٕل آسہِ تُہۍ ہیٚکِو ترٛٲیِتھ ڈرٛاے فرٛوٗٹٕچ مہٕ ہیٚیِو تۄہہِ کانٛہہ تہِ ٹٮ۪نشَن یَتھ منٛز چھِ مےٚ تھوٚمُت بادَم بیٚیہِ چھِ کِشمِش بیٚیہِ چھِ ڈوٗنۍ گوج بیٚیہِ چھِ کھوٗپرٕ بیٚیہِ چھِ کاجوٗ یِم کینٛہہ ڈرٛاے فرٛوٗٹ چھِ یِم کَرٕ بہٕ أتھۍ منٛز اٮ۪ڈ یوٚتامَتھ آبَس گرٛٮ۪کھ کھَسہِ تمہِ پَتہٕ ترٛاو بہٕ یِم ڈرٛاے فرٛوٗٹ أتھۍ منٛز آبَس چھِ گرٛٮ۪کھ کھٔژمٕژ یہِ چھِ گرٛٮ۪کان یِم ڈرٛاے فرٛوٗٹ ترٛاو بہٕ أتھۍ منٛز اَتھ کھالہٕ بہٕ گرٛٮ۪کہٕ اَکھ زٕ بیٚیہِ تمہِ پَتہٕ تھاو بہٕ یہِ آب سایڈَس کُن تمہِ پَتہٕ چھِ مےٚ گۄڈٕ سوٗج فرٛاے کَرٕنۍ تہِ تھاومُت تۄہہِ بہٕ برٛونٛہہ کُن یَپٲرۍ کِنۍ زٲج مےٚ اِنگیٖٹی اَتھ منٛز ترٛایہِ مےٚ سِنۍ یہِ تَتھ ترٛاو بہٕ اَصٕل پٲٹھۍ أتھی پٮ۪ٹھ بَناو بہٕ آز حٔلوٕ حٔلوَس منٛز چھِ اَکھ چیٖز خیال تھاوُن سوٗج گژھِ اَصٕل پٲٹھۍ فرٛاے کَرنہٕ یِنۍ بیٚیہِ گژھِ پَتہٕ حٔلوَس پاکھ لَگُن سوٗجہِ گژھِ پاکھ لَگُن آبَس منٛز پَتہٕ وٕچھِو تُہۍ حٔلوٕ کوٗتاہ سافٹ چھِ گژھان کانٛہہ چھِ دارا تیٖلَس پٮ۪ٹھ حٔلوٕ بَناوان کانٛہہ چھُ گٮ۪وَس پٮ۪ٹھ بَناوان أسۍ چھِ زیادٕ پَنُن دارا تیٖلَس پٮ۪ٹھ بَناوان کیٛازِ دارا تیٖلُک حٔلوٕ چھِ بَنان سافٹ یہِ چھِ نَرٕم بَنان واریاہ زیادٕ أسۍ چھِنہٕ گٮ۪وَس پٮ۪ٹھ حٔلوٕ بَناوان کیٚنٛہہ کیٛازِکہِ اَسہِ گژھِ حٔلوٕ سافٹ آسُن تیٖل آو اَصٕل پٲٹھۍ اَتھ منٛز ترٛوو بہٕ یہِ سوٗج سوٗج چھِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ کیٛازِ یہِ چھِ وایِٹ آسان یوٚتام یہِ وۄزٕج گژھِ تھوڑا بہت تہٕ تامَتھ چھِ اَتھ کَنٹِنیوٗ کھَلَن دِنۍ أزِکۍ ویٖڈیو اگر میٛانے ویوٗوَرسَن اَصٕل باسے تِم کَرَن چَنَل سَبسکرٛایب سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران تُہۍ وٕچھِو سوٗج چھِ اَصٕل پٲٹھۍ فرٛاے گژھان بہٕ ہاومو تۄہہِ وَنہِ کۭژاہ وۄزٕج گژھِ یہِ سوٗج تمہِ پَتہٕ چھُ اَتھ منٛز یہِ لیٚدرِ آب ترٛاوُن تُہۍ ہیٚکِو کَلَر تہِ اَتھ منٛز ترٛٲوِتھ کیٛازِ کَلرَس منٛز چھُ آسان مِلاوَٹھ کَلَر گژھن ترٛاوُن کینٛہہ کوٗشِش گژھِ گَرچہِ لیٚدٕر ترٛاوٕنۍ حٔلوٕ کَلَر تہِ چھِ یِوان سُہ لیٚدُر کَلَر چھُ یِوان سُہ گژھِ نہٕ کَرُن استعمال کینٛہہ یوٗت تیوٗت گژھِ کَرُن گَرکُے چیٖز استعمال تُہۍ وٕچھِو سوٗج کۭژاہ فرٛاے گٔے اَصٕل یہِ گٔے وۄزٕج وٕنہِ ترٛاو بہٕ یہِ آب أتھۍ منٛز یُس مےٚ لیٚدرِ آب چھُ تھوٚمُت یِم ڈرٛاے فرٛوٗٹ چھِ منٛزٕ تھٲیمٕتۍ مےٚ ترٛٲیِتھ بِسمہِ اللہ یہِ چھُ وارٕ وارٕ ترٛاوُن اَتھ منٛز دِنۍ چھِ اَتھ کھَلَن یہِ لیٚدرِ آب ترٛاو بہٕ سورُے اَتھ منٛز یہِ چھُ گرٛٮ۪کناوُن واریاہَس ٹایمَس یوٚتام یہِ آب اَشرَپہِ یہِ مۄٹہِ کیٛازِکہِ حٔلوَس اگر پاکھ اَصٕل لَگہِ سوٗج ییٚلہِ پاکھ اَصٕل چھِ لَگان سُہ چھُ واریاہ اَصٕل حٔلوٕ گژھان سُہ چھُ سافٹ بَنان تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن تُہۍ وٕچھِو یہِ لوٚگ مۄٹنہِ وٕنہِ لَگہِ اَتھ اوٚڑ گٲنٛٹہٕ کھنٛڈ بیٚیہِ تمہِ پَتہٕ وٕچھِو تُہۍ پانَے برٛونٛہہ کُن حٔلوٕ کوٗتاہ اَصٕل آسہِ گوٚمُت سوٗج کِژھ آسہِ گٔمٕژ اَتھ کوٗتاہ پاکھ آسہِ اَصٕل لوٚگمُت تُہۍ کَتہِ پٮ۪ٹھ چھُ میون ویٖڈیو وٕچھان کوٚمٮ۪نٛٹ بۄکسَس منٛز ؤنۍزیو ضٔروٗر بیٚیہِ کِژھ چھُو تۄہہِ میٲنۍ ویٖڈیو باسان تِتہِ ؤنۍزیو کوٚمٮ۪نٛٹ بۄکسَس منٛز ضروٗر کٔژ مَزٕ چھَس شیٹھ مَزٕ وٕنۍ لوٚگ یَپٲرۍ کِنۍ حٔلوٕ تہِ مَٹنہِ وٕنۍ لَگَن اَتھ 10-15 مِنَٹ بیٚیہِ یوٚتام یہِ خۄشِک گژھِ تھوڑا تُہۍ کٔرۍزیو اَمہِ ریسِپی خٲطرٕ گَرِ ضٔروٗر ٹرٛاے
ये میون حلوہ بناونک طریق کیتھ باسے ہوتا ہے بس وری آسان سان بناوا وری سہل طریق سان امی طریق سان بنو جو تو تھی گیر حلوہ پت وچھو تو پانی ات حلوس مز کوتا ٹیسٹ آئس بی بنو تو یو تی حلوہ دار تیلس پٹ گیوس پٹ کی پت وچھو تو پانی حلوہ کوتا اصل بن ون تھا بہ یہ والب ایم پٹ بون تھا بہ یہ دہن پندہن منٹن جل راؤن یہ گیس تھوڑا ٹھنڈ تم پت وچھو یہ کوتا اس مٹم ات کوتا ٹیسٹ آئس اصل انشاء اللہ کھمو پت اسی اختیار وچھو سا میانے ویورس حلوہ گو ٹھنڈ ون تھوڑا گرم ون تراو ان پیچن مز انشاء اللہ کھمو اختیار کیاز اس گیس حلوہ سافٹ آسان تھی وچھو کتنا سافٹ نرم ہے کیاز دار تیلس پر آلریڈی حلوہ سافٹ بنا ام ریسیپی خطر کرو تھی گھر ضرور ٹرائی ات لگو تھی پانی پتہ دار تیلس پر کتھ حلوہ بنا زیادہ گھس نا حلوہ بناؤن گیوس پر کہ دار تیلس پر گھس بنا سہیا اصل بنا اگر ازیک ویڈیو میانے ویورسن پسند آو تم کر چینل لائک کمنٹ شیئر اینڈ سبسکرائب بی دن پنن فیڈ بیک بی ون کمنٹ باکس میں ضرور پنی جائے ہوں ناو اس کت پٹن چی ویڈیو وچھان کیوں چھو تا میون ویڈیو باسن کمنٹ باکس میں گے ضرور ونن ون رات اختیارس دہ پندہ منٹ اللہ تعالیٰ دین اس روزہ درنک توفیق نماز پرنک توفیق اللہ تعالیٰ سوزن پرت کنس روزگار یم ماہ رمضان کی پاس یمن نہ اولاد چھ تمن سوزن اللہ تعالیٰ اولاد صالحہ یم تہ ہاسپٹل مز بیمار چھ تمن کرن اللہ تعالیٰ شفا یم تہ بیمار گھر مز چھ اللہ تعالیٰ کرن تمن شفا یم ماہ رمضان کی پاس کرن اللہ تعالیٰ پرت کنس شفا پرت کنس سوزن روزگار پرت کنس سوزن اولاد یم بے اولاد چھ اللہ تعالیٰ سوزن تمن رت اولاد نیک اولاد اولاد صالحہ سوزنہ چلو وہ کرو دمس ویڈیوس مز ملاقات تو تمن بہی تہ ربس حوال بہت ربس حوال بیو ازو دعاون مز یاد تھا کیاز کہ ماہ رمضانس مز ہر کنس دعا قبول گسا بس تہن خطر دعا کر ہر کنس خطر دعا کر تہ تہ اسو میان خطر دعا کر انشاء اللہ اللہ تعالیٰ کر ہر ایک سن دعا قبول آمین یتس کیا کر ہے یوتا کھیت کیاز کتا مزہ چھس کتا رود یت مز وہ سر نکا یہ نکا سوری گھر ہتن یو خوشک ولہ بہ ترا یت مزہ ترائے بہ اٹس باولی مزک نہیں زیادہ ملے گی ژے وتر ات پٹ کھیوان بس تھا بس اتو لگی ژے لگی پتہ گھس ژے بیمار ژے کھیوت نا ات پٹ سٹھا لگی ژے کھیوت ات پٹ سٹھا یہ کھیمو بہ صبح یہ کھیمو افتیار نا مکلو تھا